السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بس ییٚتہِ سلامت۔ اللہ تعالیٰ تھٲیتن تۄہہِ تہٕ اَسہِ پننِس حِفظِ امانس منٛز۔ آز کرٕ بہٕ تۄہہِ سۭتۍ رازما دال تہٕ کۄکرٕچ ریسِپی شِیر، یُس زن آز نیٖج رازما دال ایویلیبٕل چھِ آسان پرٛٮ۪تھ کُنہِ جایہِ۔ یہِ رَنون أسۍ کۄکرَس سۭتۍ تہٕ یہِ چھِ سٮ۪ٹھٕے مَزٕدار بَنان کۄکرَس سۭتۍ، تہٕ کۄکرٕ وَرٲے تہِ اگر رَنون، توٚپتہٕ تہِ چھِ رازما دال سٮ۪ٹھٕے مَزٕدار گژھان۔ پریشر کُکر لوگ مےٚ گیسَس پٮ۪ٹھ تہٕ اَتھ منٛز ترٛوو مےٚ تیٖل۔ تیٖل آو کارنہٕ تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ یِم گَنٛڈٕ تہِ۔ گَنٛڈٕ گژھن فرٛاے تہٕ اَمہِ پَتہٕ کَرٕ بہٕ اَتھ پٮ۪ٹھ زیُر، میتھِ بیول تہٕ اجوایِن تہِ اَتھ منٛز استعمال۔ اَتھ دِمہٕ بہٕ وۄنۍ کھَلنہٕ زٕ ترٛےٚ تہٕ اَمہِ پَتہٕ کَرون یہِ پَپرِ دال تہِ اَتھ منٛز ایڈ تہٕ یہِ کَرون ہلکہٕ پھُلکہٕ فرٛاے۔ یَتھ ویٖڈیوَس منٛز کَرٕ بہٕ تۄہہِ سۭتۍ اَکھ سُہ نُسخہٕ تہِ شِیر، یُس تِمَن باپَتھ چھُ، یِمَن مَس چھُ واریاہ نیٖرِتھ ژَلان یا تھوڑا بہت تہِ آسٮ۪کھ نیٖرِتھ ژَلان، تِم ہٮ۪کَن سُہ نُسخہٕ استعمال کٔرِتھ۔ یِمَن تہِ یہِ پرٛابلِم آسہِ، تِم وٕچھتَن ویٖڈیو سِکِپ کرنہٕ وَرٲے، تاکہِ تِم ہٮ۪کَن یہِ نُسخہٕ تہِ بوٗزِتھ۔ ییٚتٮ۪تھ مےٚ ویٖڈیوَس منٛز گیپ نیرِ، تَتٮ۪تھ کَرٕ بہٕ تۄہہِ سۭتۍ یہِ نُسخہٕ تہِ شِیر۔ دال کٔر مےٚ ہلکہٕ پھُلکہٕ فرٛاے تہٕ وۄنۍ کَرٕ بہٕ اَتھ منٛز مٔزیٖد کینٛہہ ثوبوٗت مصالہٕ تہِ ایڈ۔ تِمَن منٛز چھِ دالچیٖن، لۄکٕٹ ٲل، بٔڑ ٲل تہٕ بیٚیہِ کَروس رۄنٛگ پھٔلۍ جورا تہِ ایڈ۔ وۄنۍ ترٛاووس تھوڑا سا آب قطرٕ، تِکیٛازِ وۄنۍ چھِ اَتھ ترٛاوٕنۍ پوڈٲرڈ مصالہٕ، تِم گژھن نہٕ دَزٕنۍ کینٛہہ، تہٕ اس لیے کوٚر مےٚ اَتھ تھوڑا سا آب قطرٕ اَتہِ ایڈ۔ تہٕ وۄنۍ وٕچھتو بہٕ کُس کُس مصالہٕ ترٛاوٕ اَتھ۔ گۄڈٕنٮ۪تھ ترٛوو مےٚ اَتھ چِکن مصالہٕ، اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ مرژٕوانٛگُن، بٲدیان تہٕ لیٚدٕر تہِ۔ اَمہِ علاوٕ چھِ اَتھ منٛز رُہُن تہٕ نوٗن تہِ ایڈ کَرُن۔ وۄنۍ کَرَکھ بہٕ یِم مصالہٕ تہِ فرٛاے اَصٕل پٲٹھۍ اَتھ دالہِ سۭتۍ تہٕ اَمہِ پَتہٕ ترٛاوو اَتھ رَس ہن تہٕ رَس ہن ترٛاونہٕ پَتہٕ کَرو اَتھ ڈَکَن بنٛد تیٖتِس کالَس کہِ ییٖتِس کالَس اَتھ سیٖٹی جورا نیرَن۔ وۄنۍ بوٗزتَن تِم دھیان سان نُسخہٕ، یِمَن مَس چھُ نیٖرِتھ ژَلان۔ تۄہہِ چھِ 2-4 چمچہٕ میتھِ بیول کالے تَرَس ترٛاوُن تہٕ صُبحَس چھِ یہِ میتھِ بیول پیٖسُن۔ اَتھ گژھِ مٔہیٖن بَنُن۔ اَتھ میتھِ بیلہِ کِس پیسٹَس چھُ تۄہہِ 5-6 قطرٕ لیٚمبۍ رَس ایڈ کَرُن۔ بیٚیہِ چھِ کَرٕنۍ اَتھ منٛز ٹھوٗلہٕ کھٲگنہِ ہِنٛدۍ 2-3 چمچہٕ تہِ ایڈ، تہٕ یہِ پیسٹ چھُ تۄہہِ روزانہٕ صُبحٕچ لَٹہِ مَستَس تھاوُن لَگٲوِتھ تقریٖباً 20 مِنٹَن، تہٕ 20 مِنٹہِ پَتہٕ چھُ کَلہٕ چھَلُن۔ کم سے کم چھُ 15 دۄہَن تۄہہِ یہِ نُسخہٕ آزماوُن، انشاء اللہ رحمان ہیٚکہِ تۄہہِ فٲیدٕ وٲتِتھ۔ یَپٲرۍ کِنۍ لٲج مےٚ گیسَس پٮ۪ٹھ تٲو تہٕ اَتھ منٛز ترٛوو مےٚ تیٖل تہٕ اَتھ منٛز چھُ مےٚ یہِ کۄکُر کَرُن فرٛاے۔ کۄکُر اوس مےٚ گۄڈَے لیٚدرِ آبَس منٛز بویِل کٔرِتھ تھوٚومُت۔ وۄنۍ بوٗزتَن تِم تہِ نُسخہٕ یِمَن اوپُن پورٕز چھِ آسان، تہٕ اوپُن پورٕز یَس تہِ آسَن، تٔمِس پَزَن بٕتھِس شِنہٕ ٹَکور کَرٕنۍ، تہٕ اَمہِ علاوٕ پَزِ تۄہہِ سرٕد آبٕے استعمال کَرُن بُتھ چھَلنہٕ باپَتھ۔ انشاء اللہ رحمان گژھن تۄہہِ دۄنٕے دۄہَن منٛز اوپُن پورٕز ختم۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ اَکھ کَتھ گوشہِ گُزار زِ اگر تُہۍ ہٲیِو دِلچسپی میٛٲنۍ ویٖڈیو وٕچھنَس منٛز، تیٚلی کَرٕ بہٕ تُہٕنٛدِ باپَتھ دۄہ کھۄتہٕ دۄہ زیادٕ زیادٕ محنت تہٕ تۄہہِ سۭتۍ کَرٕ بہٕ بہتر کھۄتہٕ بہتر نُسخہٕ شِیر۔ تِکیٛازِ ریسِپی علاوٕ ییٚلہِ بہٕ نُسخہٕ چھَس وَنان، اَتھ چھِ مےٚ لَگان ڈبل محنت، تہٕ یہِ محنت کَرنَس لَگہِ مےٚ تیٚلی دِل، ییٚلہِ مےٚ تَرِ فِکرِ، نہ تُہۍ چھِو میٛانہِ ویٖڈیو باقیَن سۭتۍ تہِ شِیر کَران، تہٕ بیٚیہِ چھِو پانہٕ تہِ دِلچسپی سان ویٖڈیو وٕچھان تہٕ بار بار چھُو نہٕ سوال رِپیٖٹ کَران کینٛہہ۔ ییٖتِس کالَس گوٚو یَپٲرۍ کِنٮ۪تھ کۄکُر تہِ فرٛاے، تہٕ وۄنۍ چھُ مےٚ یہِ کۄکُر کَرُن رازما دالہِ سۭتۍ ایڈ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ بیٛاکھ اَکھ بَگار۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو سِکِپ کَرنہٕ وَرٲے، تہٕ اگر پَسنٛد یی، تیٚلہِ کٔرِو لایِک، بیٚیہِ کٔرِو شِیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تہٕ یِمو نہٕ فیس بُک پیج آسہِ فالو کوٚرمُت، تِم کٔرۍتَن پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ یَتھ تیٖلَس منٛز مےٚ کۄکُر کوٚر فرٛاے، تَتھ تیٖلَس منٛز ترٛاوٕ بہٕ وۄنۍ أدرَک تہٕ لہسنُک پیسٹ۔ سۭتی کَروس ٹیسٹ مُطٲبِق مرژٕوانٛگَن ییٚتٮ۪تھ دُبارٕ تہِ ایڈ۔ مرژٕوانٛگَن ٲسۍ مےٚ ترٛٲومٕتۍ اَتھ دالہِ منٛز تہِ۔ وۄنۍ گوٚو، اگر تُہۍ مرژٕوانٛگَن تیز ٲسِو کھٮ۪وان، تیٚلے چھِ ییٚتٮ۪تھ ایڈ کَرٕنۍ۔ اگر کَمٕے ٲسِو کھٮ۪وان، تیٚلہِ چھِنہٕ دُبارٕ مرژٕوانٛگَن ایڈ کَرنٕچ ضوٚرَتھ کینٛہہ۔ وۄنۍ گوٚو، مرژٕوانٛگُن ایڈ کَرنہٕ برٛونٛہہ کوٚر مےٚ گۄڈٕ گیس بنٛد، تیٖل کوٚر مےٚ ہَنا ٹھنٛڈٕ ہیوٗ، تِکیٛازِ زیادٕ گرم تیٖلَس پٮ۪ٹھ چھِ مرژٕوانٛگَن دَزان۔ پریشر کُکرَس اوس مےٚ وٕنہِ ڈَکنہٕ تھوٚومُت یَلَے، تِکیٛازِ اَتھ چھُ سۭتۍ یہِ بَگار آسان ایڈ کَرُن۔ ییٚتٮ۪ن ہٮ۪کو أسۍ اَتھ ٹماٹر زٕ ژور تہِ ایڈ کٔرِتھ۔ بسم اللہ کٔرِتھ کٔر مےٚ وۄنۍ یہِ بَگار ہن یَتھ دالہِ سۭتۍ ایڈ تہٕ اَتھ دِمہٕ بہٕ کھَلنہٕ زٕ ژور تہٕ اَمہِ پَتہٕ تھاوٕ بہٕ اَتھ ڈَکھنہٕ اَصٕل پٲٹھۍ دِتھ۔ بیٚیہِ وٕچھوس نوٗن تہِ، نوٗن اگر کَم آسہِ تہٕ نوٗنہٕ ہن تہِ ہٮ۪کوس ییٚتٮ۪تھ بیٚیہِ ایڈ کٔرِتھ۔ دالہِ آسہٕ مےٚ گۄڈٕنٮ۪تھٕے زٕ ترٛےٚ سیٖٹی دِژمَژٕ تہٕ کۄکُر ایڈ کرنہٕ پَتہٕ دِمہٕ بہٕ وۄنۍ اَتھ صرف زٕ سیٖٹی، تِکیٛازِ کۄکُر گژھِ نہٕ زیادٕ سٮ۪نُن کینٛہہ۔ ڈَکنہٕ بنٛد کرنہٕ برٛونٛہہ ترٛاوٕ بہٕ اَتھ تھوڑا سا ہوٚچھ میتھ تہٕ اَمہِ سۭتۍ چھُ اَتھ لَذت تہِ اَصٕل گژھان تہٕ بیٚیہِ چھِ یہِ صحتہٕ باپتھ تہِ سٮ۪ٹھٕے مُفیٖد بَنان۔ سیٖٹی جورا دِنہٕ پَتہٕ کوٚر مےٚ یہِ پرٛٮ۪شَر ٹھنٛڈٕ تہٕ یہِ وول مےٚ گیس پٮ۪ٹھ بۄن۔ وٕچھتو وۄنۍ تُہۍ، ماشاء اللہ، ماشاء اللہ، پرٛٮ۪شَر کُکرٕ منٛز چھِ مُشکُن اَدفر نیران۔ کۄکُر تہٕ دال کیُتھ مَزٕدار چھُ بَنیومُت، سُہ کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر اَتھ ٹیسٹ کرنہٕ پَتَے۔ فی الحال چھُ وٕچھنہٕ تَلَے باسان زِ کۄکُر تہٕ دال آسہِ سٮ۪ٹھاہ مَزٕدار بَنیومُت۔ بیٚیہِ چھِ اَکھ کَتھ زِ دال اگر کۄکرَس سۭتۍ چھِ رَنان تہٕ اَتھ چھِ سٕپیشَل ٹیسٹ بَنان، تہٕ اگر ژھٔرٕے رَنو توٚپتہٕ تہِ چھِ دال سارنٕے ہُنٛد من پَسنٛد سیُن۔ لۄکٕٹۍ کیو بٔڑۍ چھِ شوقہٕ سان تہٕ مٲلہٕ سان بَتہٕ کھٮ۪وان، ییٚلہِ زَن دال سیُن آسہِ۔ کینٛہَن بَچَن چھِ واریاہ خوشی آسان زِ دال چھُ سیُن، تہٕ تِم چھِ سُلے سُلے دَپان، "بَتہٕ کھٮ۪مو أسۍ آزٕ دالہِ مۄکھٕ۔" وۄنۍ گوٚو، یِمَن بُزرگَن بٕلَڈ پرٛٮ۪شَر آسہِ یا جوانَن، تِمَن پَزِ دال کَمٕے پَہمَتھ کھیٚنۍ، تِکیٛازِ دال چھِ کینٛہَن اِنسانَن ہٕنٛدِ خٲطرٕ مُضِر تہِ آسان، یا ییٚمِس یوٗریٖن آسہِ خراب گژھان بار بار، تٔمِس تہِ پَزِ دال کَمٕے پَہمَتھ کھیٚنۍ۔ اَمہِ علاوٕ یِمَن میٛادٕ دود آسہِ، تِمَن تہِ پَزِ دال کَرٕنۍ ایٚوایِڈ۔ یَپٲرۍ کِنۍ شوٗر مےٚ بسم اللہ کٔرِتھ بَتہٕ، وۄنۍ کَرٕ بہٕ اَتھ سِنِس ٹیسٹ۔ اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر، یُس أسۍ رنٛگہٕ رنٛگہٕ نعمتو سۭتۍ چھِ نوازان تہٕ أسۍ چھِ یِمَن نعمتَن ہُنٛد لطف تُلان۔ اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن تہٕ سانٮ۪ن خانَن برکت تہٕ پرٛٮ۪تھ کٲنٛسہِ سوٗزِن اللہ تعالیٰ رِزِق تہٕ روزگار۔ ماشاء اللہ، ماشاء اللہ، دال تہٕ کۄکُر چھُ بَڑٕ مَزٕدار بَنیومُت۔ بہٕ کھٮ۪مہٕ وۄنۍ بَتہٕ، تۄہہِ ہٮ۪مو اِجازت۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ بیٚیہِ کانٛہہ رٕژ تہٕ بہتریٖن دٲلۍ ہٮ۪تھ، سۭتی کَرو تۄہہِ سۭتۍ نُسخہٕ تہِ شِیَر۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔